السلام علیکم، I am Iffat Sadiq, teacher, SSA Primary School, Dawood Colony. Today's our topic is from home to market. گَرٕ پٮ۪ٹھ مارکیٹَس تام۔ چھِ وَنان وِشالی، دَپان چھِ، میون ناو چھُ ویشالی۔ میون یُس مول چھُ، یہِ ہسا چھُ سبزی کٕنَن وول، یعنی کہِ ویجِٹیبٕل سیلر۔ میٲنِس ہول فیملی چھِ، یعنی کہِ سٲرٕے فیملی، تَتھ منٛز چھِ یِوان اما، بھیا، چھوٹوٗ، بیٚیہِ بہٕ۔ أسۍ چھِ پنٛنہِ یِمَن مدد کران کٲم کرنَس منٛز۔ تُہۍ ہیٚکوا گٮ۪س لگٲوِتھ؟ تُہۍ ہیٚکوا گٮ۪س لگٲوِتھ کہِ کَمہِ ٹایمہٕ چھِ أسۍ کٲم شروٗع کران؟ أسۍ چھِ 3 بجے رٲژ کران کٲم شروٗع، ییٚلہِ ہسا سٲری لوٗکھ چھِ آسان وٕنہِ شۄنٛگتھٕے۔ أسۍ چھِ پنٕنۍ کٲم سٹارٹ کران۔ سانہِ یُس دۄہٕچ کٲم چھِ آسان، باجی تہٕ اما بیٚیہِ بھیا، یِم چھِ کران، یِم یِمَن سبزی چھِ آسان اوترٕچ، تہٕ یِم چھِ سُہ ویجِٹیبٕل، سُہ سبزی تھاوان بیگَن منٛز بٔرِتھ، بیگَس منٛز سٹور کران، بیٚیہِ تھاوان ٹوٗکرٮ۪ن منٛز۔ یِم چھِ تیار کران یہِ کَمہِ خٲطرٕ؟ کٕننہٕ خٲطرٕ بازرٕ، کٕننہٕ خٲطرٕ یِم فرٛٮ۪ش ویجِٹیبلٕز منڈی منٛز، منڈی منٛز کٕننہٕ خٲطرٕ یہِ فرٛٮ۪ش ویجِٹیبلٕز۔ کُنہِ وِزِ چھُ چھوٹوٗ تہِ مدد کران اَسہِ۔ پتہٕ ییٚلہِ أسۍ یہِ سٲرٕے کٲم چھِ کران ختم، أسۍ چھِ پتہٕ چاے چٮ۪وان۔ پتہٕ چھِ تانۍ گژھان ہارن، آواز گژھان ٹیمپوٕچ، ٹیمپوٕچ ہارن چھِ گژھان تہٕ پتہٕ چھِ بوجی، بابوٗجی، بھیا، چاچوٗ، چاچوٗ گوٚو اَنکَل، اینڈ سم اَدٲرٕس، بیٚیہِ باقی یِم اَتہِ روزان چھِ أنٛدۍ پٔکۍ یِمَن گٔلِیَن منٛز، سٹریٖٹَن منٛز، یِم چھِ سٲری نِوان منڈی کُن یہِ سبزی۔ باقی پَرو أسۍ پگاہ۔ خدا حافظ۔